أفتطمعون أن يؤمنوا لكم وقد كان فريق منهم يسمعون كلام الله ثم يحرفونه من بعد ما عقلوه وهم يعلمون۔ بنو اسرائیل کٮ۪ن واقعاتن منٛز اوس اکھ واقعہ کہِ یِہنٛدۍ دِل ٲسۍ سخت۔ یِہنٛدۍ دِل کیٛاہ ٲسۍ؟ وۄنۍ چھُ نۄمن آیاتن منٛز اللہ تبارک و تعالیٰ یتھ اُمتس یہِ فرماوان کہِ تُہۍ چھِو یِمن دعوت دِوان، دعوت پزِ تہِ دِنۍ، مگر یہِ مہ تھٲیِو تُہۍ طمع کینٛہہ کہِ یِم بنن مُسلمان۔ یہ جو یہودی ہیں، بہت مشکل ہے ان کا پگھلنا، تِکیٛازِ یِہنٛدۍ دِل چھِ نرم، بہت زیادہ سخت ہے۔ وجوہات پتھ کُن ییٖتیٛاہ بیانے کرنہٕ، پیغمبر کٔرِکھ قتل، برونٛٹھ کَنۍ ٲسۍ وٕچھان کٕم کٕم معجزات، کٕم کٕم واقعات، مگر یِم ٲسۍ نہٕ تیٚلہِ تہِ مانان۔ وۄنۍ کیٛاہ گژھِ یِمن تُہنٛدِ وننہٕ سۭتۍ؟ ٹھیٖک۔ أفتطمعون، کیٛاہ سا تُہۍ چھِوا یہِ طمع کران، یہِ شوق تھاوان، یہِ خواہش تھاوان، أن يؤمنوا لكم، کہِ یِم کیٛاہ انن تۄہہِ پٮ۪ٹھ ایمان، یعنی تُہُنٛد کیٛاہ مانن یِم؟ وقد كان فريق منهم، اور تحقیق، وقد، اور تحقیق، كان، اوس، فريق منهم، یِمو منٛز اکھ جماعت، يسمعون، یِمو بوٗز، كلام الله، رب سُنٛد کلام۔ یِمو منٛز ٲس اکھ جماعت سۄ تہِ یِمو اللہ تعالیٰ سُنٛد کلام بوٗز۔ ثم يحرفونه، پتہٕ کٔرٕکھ تتھ منٛز تحریف، من بعد ما عقلوه، حالانکہ امہِ باوجود کہ یِمو سمجھ، ان کو یقین آ گیا کہ یہ اللہ کا ہی کلام ہے، مگر تیٚلہِ تہِ کٔرہوس تحریف۔ وهم يعلمون، ییٚلہِ کہِ زن یِم زانان ٲسۍ، ییٚلہِ کہِ زن یِم۔ کتھ واقعس کُن چھُ اشارٕ؟ اشارٕ چھُ، یا تہِ چھُ مُراد یہِ کہِ یِمن پٮ۪ٹھ کۭژاہ آسمٲنی کِتاب گٔے نٲزِل، کۭتیاہ صحٲیف وٲتۍ یِمن نِش، اور یِمو بوٗز سُہ پیغمبرن ہٕنٛدِ زبٲنۍ، تو بالواسطہ بوٗزُکھ، اللہ تعالیٰ سُنٛد کلام بوٗزُکھ، مگر پیغمبرن ہٕنٛدِ ذٔریعہٕ۔ ٹھیٖک ہے، مگر پتہٕ تہِ مونُکھ نہٕ، پتہٕ بدلووُکھ۔ تورات آیہِ، سۄ تہِ نِیَکھ بدلٲوِتھ، انجیل آیہِ، سۄ تہِ بدلٲوٕکھ، زبوٗر آیہِ، سۄ تہِ بدلٲوٕکھ، صحٲیف وٲتۍ، تِم کٔرِکھ غٲبٕے، تِم تہِ بدلٲوِکھ۔ تو لہذا یِمو اللہ تعالیٰ سٕنٛدِس کلامس وٕچھ نہٕ پتھ برونٛٹھ کینٛہہ، یِم کیٛاہ بوزن وۄنۍ تُہُنٛد کلام؟ ٹھیٖک ہے۔ اور تحریف مُراد چھُ یِہوٚے کہِ تِم چھِنہٕ وٕنکیٚنس پننہِ اصلی شکلہِ منٛز دُنیاہس منٛز موجوٗد، نہ چھُ تورات موجوٗد، نہ زبوٗر، نہ انجیل۔ وۄنۍ وٕنکیٚنس یِم چھِ تورات، زبوٗر یا انجیل، تِم چھنہٕ واقعتاً تِم کِتاب کینٛہہ۔ مُمکِن چھُ تِمو منٛز ما آسہِ کانٛہہ آیت موجوٗد، مگر کُلیتاً چھنہٕ سۄ کِتاب محفوٗظ، تتھ منٛز چھُ گڑبڑ آمُت کرنہٕ۔ اور بیٚیہِ ییٚتہِ تہِ سُہ موجوٗد چھُ، سُہ چھُ ٹرانسلیٹ۔ اصلی زبٲنۍ منٛز یتھ منٛز سُہ نٲزِل اوس گوٚمُت، تتھ منٛز چھُنہٕ موجوٗد۔ اچھا، یا تہِ چھُ یہِ مُراد، نتہٕ چھُ مُراد یہِ کہِ تِمن لُکن ہُنٛد واقعہ یِوان یِمن بیٚیہِ دُبارٕ دۄہراونہٕ، یُس موسیٰ علیہ السلامن اکھ جماعت نی پانس سۭتۍ، 70 نفرن ہٕنٛز کوہِ طورس پٮ۪ٹھ۔ تتہِ بوٗز تِمو پانے اللہ تعالیٰ سُنٛد کلام بلا واسطہ۔ اوٚتانۍ اوس نبی سُنٛد واسطہٕ، وۄنۍ چھُ نبی سُنٛد تہِ واسطہٕ۔ ڈائریکٹلی بوٗز یِمو اللہ تعالیٰ ہس نِش۔ ربن دوٚپُکھ، یہِ چھو میٲنۍ کِتاب، یہِ چھِ مےٚ دِژمٕژ وحی موسیٰ علیہ السلامس، لہذا یِمن پٮ۪ٹھ کیٛاہ کٔرِو تُہۍ؟ پابندی۔ یِمو دوٚپُس، ٹھیٖک حظ چھُ۔ پتہٕ گوٚو سُہ واقعہ، تِم 70 موٗدۍ تتٮ۪ن، ییٚلہِ نہٕ گۄڈٕ مونُکھُے۔ پتہٕ ییٚلہِ بیٚیہِ کٔرِکھ زِندٕ تہٕ ادٕ مونُکھ۔ اور تحریف کیٛاہ کٔرٕکھ؟ تحریف مطلب گوٚو، ییٚلہِ پتہٕ تِم واپس وٲتۍ بۄن، تِمو کیٛاہ ووٚن قومس؟ یہِ ہسا چھُ سُے کلام، اللہ تعالیٰ ہنٕے دیُت یہِ کلام، البتہ ربن، یہِ ووٚنُکھ پتہٕ پننہِ طرفہٕ یہِ ہن۔ ربن دِژ یہِ ہن اَسہِ ریلیکزیشن کہِ اگر نہٕ ہیٚکِو کینٛہہ کٔرِتھ تہٕ پرواے تہِ چھُنہٕ، یہِ ہن نہٕ تُہۍ کٔرِتھ ہیٚکِو، تتھ پٮ۪ٹھ گژھِ نہٕ تۄہہِ پکڑ، پکڑ تو ہوتی ہے اسی پر جو انسان نہیں کرتا ہے۔ اور اللہ تعالیٰ چھُ تی دِوان، یہِ بندٕ ہیٚکہِ کٔرِتھ۔ رب کتہِ دی تہِ، یہِ نہٕ بندٕ ہیٚکہِ کٔرِتھٕے۔ قرآنِ پاکس منٛز واریاہن جاین اللہ تعالیٰ فرمان، لا يكلف الله نفسا إلا وسعها۔ اللہ تعالیٰ چھُنہٕ کٲنٛسہِ انسانس مکلف بناوان مگر تیُتُے ییٖژاہ أمِس منٛز کیپیسٹی آسہِ۔ تیُتُے چھُ اللہ تعالیٰ أمِس پٮ۪ٹھ ترٛاوان بار، یوٗت یہِ ژٲلِتھ ہیٚکہِ۔ تہٕ لہذا یہِ ہن کٔرٕکھ پتہٕ پننہِ طرفہٕ اتھ اضاف، بدلٲیِکھ سٲری احکام۔ امیُک مطلب کیٛاہ درٛاو وۄنۍ؟ یِم سٲری احکام دِتۍ پروردگارنٕے، مگر یہِ ہن دِژٕن ریلیکزیشن۔ یِم دپن، أسۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، وۄنۍ کیٛاہ فٲیدٕ آو یہِ اَنُن تہِ تیٚلہِ؟ وۄنۍ ما کانٛہہ فٲیدٕ؟ تہٕ لہذا مُراد چھُ یی کہِ یِمو بوٗز ڈائریکٹ اللہ تعالیٰ ہس نِش، یِمو بوٗز پیغمبرن نِش تہِ، یِمن نِش واژٕ آسمٲنی کِتاب تہِ، مگر یِمو تھایہِ نہٕ تِم باقٕے، تِم بدلایہِ یِمو سارے۔ ہاں، یہِ چھُ آسان، کُلی حُکُم چھُنہٕ یہِ، کُلی حُکُم چھُنہٕ آسان تہِ کٕہٕنۍ۔ کینٛہہ چھِ اَمہِ منٛز مُستثنا، کینٛہہ ہسا مانن، مگر اکثر مانن نہٕ، زیادٕ مانن نہٕ کینٛہہ۔ اور اصوٗل چھُ عربی زبٲنہِ ہُنٛد، للأكثر حكم الكل، اکثرن چھُ میلان کُلُک حُکُم۔ کیٛاہ چھُ میلان؟ یہِ جمٲژ منٛز یہِ زیادٕ نفر کرن تہٕ ووٹنگ چھِ پتہٕ گژھان تٔتھۍ پٮ۪ٹھ۔ ٹھیٖک ہے؟ یہِ چھُ دُنیاہَس منٛز تہِ وٕنکیٚس چلان یِہوٚے۔ اگر زٕ لیڈر ؤتھۍ، یِمن گوٚو ووٹنگ گٔے پانہٕ ؤنۍ، أکۍ زیٖنۍ ٲٹھ ووٹ، أکۍ زیٖنۍ ستھ ووٹ، زینہِ کُس؟ ٲٹھ وول۔ کیٛازِ؟ أمِس چھُ ہُنٛدِ کھۄتہٕ اکھ علاوٕ۔ اتھ یی وۄنۍ ماننہٕ کہِ أمِس ہسا دِتۍ نٮ۪صفہٕ کھۄتہٕ زیادٕ ووٹ زیٖنِن، لہذا یہِ ہسا یی وۄنۍ ماننہٕ، یہِ چھُ سارنٕے ہٕنٛدِ طرفہٕ۔ اکثریت میجیس تہٕ لہذا یہِ گوٚو زیوٗنمُت۔ وَإِذَا لَقُوا الَّذِينَ آمَنُوا، یِم چھِ تِمے بلاے کہِ ییٚلہِ یِم ایمان والٮ۪ن چھِ سمکھان، کٕم؟ یِم یہوٗد تہٕ نصارا۔ یہوٗد تہٕ نصارا کتہِ ٲسۍ؟ مدیٖنہ پاکس منٛز۔ مکس منٛز ٲسۍ نہٕ تِم، مکس منٛز ٲسۍ مشرکیٖن۔ کٕم ٲسۍ؟ ہاں۔ اور یہوٗد تہٕ نصاراہو منٛز یِمو ایمان اوٚن، تِمو منٛز تہِ ٲسۍ أڑۍ گڑبڑٕے۔ یِمن منافقیٖن چھِ ونان۔ کیٛاہ چھِکھ ونان؟ تِمن چھِ ونان منافقیٖن۔ ظٲہرن اوٚنُکھ ایمان، مگر اصلی اوسُکھ نہٕ اوٚنمُت ایمان کینٛہہ۔ وَإِذَا لَقُوا الَّذِينَ آمَنُوا، ییٚلہِ وۄنۍ یِم سمکھان چھِ کُنہِ جایہِ ایمان والٮ۪ن، قَالُوا آمَنَّا، تِمن کیٛاہ چھِ یِم ونان؟ أسۍ تہِ چھِ ایمان وٲلۍ۔ ٹھیٖک، ژٕ تہِ مُسلمان تہٕ بہٕ تہِ مُسلمان، اتھ منٛز چھَنہٕ فرقہ ورقہ۔ مُسلمانن ٲسۍ دپان أسۍ چھِ مُسلمانٕے۔ بظٲہِر ریشہِ ہنا تہِ اوسُکھ، دستار ہنا تہِ اوسُکھ، کُرتہٕ پٲجامہٕ ہنا تہِ، حسبِ یُس زن مُسلمانن ہُنٛد لباس اوس، تی اوس یِمن تہِ۔ آز تہِ چھِنہ گڑبڑ؟ مُسلمانن منٛز چھِ واریاہ تِم، یِم نہٕ مُسلمان چھِ آسٲنی، ہے نا؟ ہاں، وہ اسی لیے آتے ہیں تاکہ یِم کیٛاہ کروکھ أسۍ؟ گمراہ۔ وَإِذَا خَلَا بَعْضُهُمْ إِلَىٰ بَعْضٍ، ییٚلہِ وۄنۍ یِم کُنہِ جایہِ الگ کُن چھِ سمکھان أکِس اکھ، کٕم؟ یِمے، یِمو بظٲہِر اوس، ہُمن ٲسۍ دپان أسۍ چھِ مومِن، مگر ییٚلہِ پتہٕ ہُمن ٲسۍ سمکھان، کٕمن؟ یہوٗد تہٕ نصاراہن ییٚلہِ سمکھان ٲسۍ کُنہِ جایہِ الگ کُن، قالوا، پتہٕ ٲسِکھ تِم ونان، کٕم؟ یِمو نہٕ ایمان اوسُن اوٚنمُت کِہیٖنۍ۔ تِم ٲسۍ ونان کٕمن؟ یِمو ایمان اوس اوٚنمُت بظٲہِر مگر ٲسۍ نہٕ، تِمنٕے کیٛاہ چھِ ونان؟ منافق۔ گویا یہوٗد تہٕ نصارا ٲسۍ ونان یِمن منافقن، دپان ٲسِکھ، اتحدثونهم، کیٛاہ سا تُہۍ چھِوا یِمن تِم تِم کتھٕ تہِ ونان، بما فتح اللہ علیکم، یِم اللہ تعالیٰ ہن تۄہہِ نِش آسہٕ تھامژٕ راز، لیحاجوکم بہ عند ربکم، تاکہِ پگاہ رٹنو تۄہہِ یِم پروردگارس نِش اور یِم کرن حجت قٲیِم کٔمہِ سۭتۍ؟ یِموٕے کتھو سۭتۍ یِم تُہۍ یِمن بیان چھِو کران۔ مُراد چھُ یہِ کہِ یِمو اوس نہٕ ٲکھتٕے ایمان اوٚنمُت، یِم ٲسۍ نقلی مومِن۔ کیٛاہ ٲسۍ یِم؟ ییٚلہِ یِم مُسلمانن ہٕنٛز مجلس منٛز ٲسۍ بیٚہوان، پتہٕ ٲسۍ یِم ونان، ہے، توراتس منٛز تہِ چھِ گٔمٕژ اکھ آیت نٲزِل، فلٲنۍ جایہِ چھُ لیکھِتھ نبی علیہ الصلوۃ والسلامن متعلق، فلٲنۍ جایہِ چھُ لیکھِتھ قرآنِ مُقدسس متعلق، فلٲنۍ جایہِ چھُ لیکھِتھ کہِ یہِ اُمت آسہِ یِتھ پٲٹھۍ آسہِ۔ ٹھیٖک، تِم کتھٕ یِمو سۭتۍ ہُمن چھُ دِل مطمئن گژھان۔ یِم کیٛازِ ٲسۍ تِم ونان؟ تاکہِ یِمو سۭتۍ کیٛاہ باسو أسۍ؟ أسۍ تہِ باسو مُسلمان، أسۍ تہِ باسو، یِم چھِ ونان أنٛدرِم کتھٕ، لہذا یِم کیٛاہ چھِ؟ پختہٕ مُسلمان۔ تہٕ پنُن ایمان ظٲہِر کرنہٕ خٲطرٕ ٲسۍ یِم تھوڑا بہت کینٛہہ پوٚز تہِ کم قلیل۔ تِمنٕے کتھن پٮ۪ٹھ ٲسِکھ پتہٕ ہُم ونان، تُہۍ کیٛازِ چھِو یِمن یِم کتھٕ ونان؟ تِکیٛازِ اکھ چھُ یِمن گژھان اطمینان کہِ أسۍ چھِ برحق۔ دوٚیِم چیٖز، ییٚلہِ وۄنۍ أسۍ یِم، اَسہِ چھِ یِم سمکھان، یِم چھِ دَپان، ہے، تُہٕنٛزِ کِتابہِ منٛز چھُنہ فلٲنۍ جایہِ لیٖکھِتھ، أسۍ چھِ گژھان لاجواب۔ أسۍ کیٛاہ چھِ گژھان؟ اور پگاہ رَٹنو پروردگارَس نِش، دَپنو، تۄہے اَسہِ ووٚنوٕ، تُہۍ کیٛازِ ٲسمٕتۍ تیٚلہِ نقلی؟ ٹھیٖک ہے؟ تہٕ لہذا تُہۍ چھِو پنٛنِس پانَس خلاف پانَے حُجت کھڑا کران، اَکھ دٔلیٖل کھڑا کران، یِم ٲسِو تُہۍ یِمَن وَنان کینٛہہ۔ افلا تعقلون، تۄہہِ چھو نہ وٕنہِ تہِ عقل آمٕژ؟ یِم چھِ وَنان کٕم؟ ہُم یہوٗدۍ وَنان، آرجِنل یہوٗدۍ چھِ وَنان کٕمَن؟ آرجِنل منافقیٖنن۔ آرجِنل یہوٗدۍ چھِ وَنان آرجِنل منافقیٖنن۔ وٕنہِ تہِ چھو نہ تۄہہِ عقل آمٕژ؟ تُہۍ چھِو بے عقلٲزی کران، وَنان چھِو تُہۍ یِمَن تِم تِم کَتھٕ، یِمو سۭتۍ پگاہ أسۍ پھسو، اَسہِ رَٹن یِم۔ لہذا یِم کَتھٕ مہ ٲسِو تُہۍ یِمَن وَنان کِہیٖنۍ۔ تہٕ یہِ ٲس یِہٕنٛز مکٲری۔ یہِ پالسی ٲس یِمَن تَمہِ دۄہ تہِ، یہِ پالسی چھِ یِمَن آز تہِ۔ انٹیلیجنس یِم آسان چھِ، تَتھ منٛز چھِ آسان اَمے قٕسمٕکۍ نفر۔ یہوٗدۍ نصارا چھِ وٕنکیٚنَس پَنٕنۍ مِشیٖنٔری ترٛٲومٕژ پوٗرٕ دُنیاہَس منٛز۔ اور واریاہَن مسجدن آسن اِمامت تہِ یِمَے کران۔ پتہ کَس چھِ؟ کٲشرٮ۪ن، خاص کر کٲشرٮ۪ن، پوٗرٕ دُنیاہَس منٛز عموٗماً، مگر کٔشیٖرِ منٛز خصوٗصاً۔ ییٚتہِ گژھِ اِمام میلُن سستہٕ پَہَم۔ کیٛاہ گژھِ میلُن؟ بیٚیہِ گژھِ آسُن سُہ نفسہٕ روٚستُے۔ کیٛاہ گژھِ آسُن؟ تٔمِس گٔژھ نہٕ ڈِمانڈا وِمانڈا تہِ آسٕنۍ۔ بس، سُہ گوٚو اِمام، پَتہٕ ٲسۍتَن سُہ مُسلمان یا مَتہٕ ٲسۍتَن مُسلمان، اَسہِ کیٛاہ تَتھ سۭتۍ؟ ٹھیٖک؟ تہٕ لہذا یِمَن چیٖزَن نِش چھُ آسان سبق رَٹُن۔ یہِ چھُ آسان عقل مندَن ہِنٛدِ خٲطرٕ اللہ تعالیٰ کیٛازِ بیان کران؟ یہِ چھُ اَمہِ موٗجوٗب کہِ قیامت کِس صُبحَس تام سمجھن مُسلمان کہِ یِم زَن مُسلمانَن ہِنٛدۍ دُشمن چھِ، تِم کِتھ پٲٹھۍ چھِ سٲزِش کران اور مُسلمانَن کٕمَن کٕمَن چیٖزَن نِش پَزِ ہوشیار روزُن۔ اَکھ پَزِ پَنُن ایٖمان مضبوٗط بَناوُن۔ مُسلمان سٕنٛز صفت تہٕ کوالٹی چھِ آسان یہِ کہِ نہ چھُ دھوکہٕ دِوان، نہ چھُ دھوکہٕ کھٮ۪وان۔ وۄنۍ اگر کُنہِ جایہِ دھوکہٕ لوٚگُس تہِ، مگر اَکہِ ساتہٕ لَگٮ۪س دھوکہٕ، دوٚیمہِ لَٹہِ لَگٮ۪س نہٕ دھوکہٕ۔ ٹھیٖک ہے، اَکے ساتہٕ لَگٮ۪س دھوکہٕ، دوٚیمہِ لَٹہِ کیٛاہ چھُ گژھان؟ سۄرُپھ یُس وٕچھان چھُ، سُہ چھُ پَتہٕ کٕمَن؟ گاسہٕ تُلٮ۪ن تہِ کھوژان۔ ادٕ چھُ پتہٕ سُہ گژھان خبردار۔ لا یلدغ المؤمن من جحر واحد مرتين۔ مُسلمانس چھُنہٕ اکے وٲج دۄیہِ لٹہِ ٹوٚپھ لگان۔ اکہِ لٹہِ دِژٕس سرفن ٹوٚپھ، پتہٕ نیرِ بیٚیہِ تپٲری۔ یہِ چھُ پتہٕ وتھ بدلاوان۔ تو اسی طرح سے دنیاوی معاملات میں ہے، خاص کر ایمانیات میں ہے۔ یُس انسان تۄہہِ ایمان نِش دوٗر آسہِ کران، اکہِ لٹہِ کوٚرُن دوٗر، دوٚیمہِ لٹہِ گژھِ نہٕ وۄنۍ یہِ دوٗر کرُن، وۄنۍ بدلٲیِو تُہۍ وتھ۔ وۄنۍ کیٛاہ بدلٲیِو؟ چلو، اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله.